او رازق صٲب۔ او وَن۔ مےٚ آو خیال اکھ، سوال اکھ آو دٮ۪ماغس۔ ہے، وَن، وَن۔ ژٕ وَن مےٚ، H2O کیٛاہ گوٚو؟ H2O گوٚو واٹر۔ H2O گوٚو واٹر، شاباش۔ H2O plus H2O plus H2O plus H2O کیٛاہ گوٚو؟ گوٚو سہلاب۔ کِتھ کٲٹھۍ گوٚو سہلاب؟ Water plus water plus water plus water. ییٚلہِ زیادٕ واٹر رَلان چھُ، یِوان چھُ سہلاب۔ گوٚو نا؟ برابر، برابر۔ اے گٔے، بہٕ گژھٕ اِنٹیلِجَنٹ۔ ژےٚ پَے۔ ہے، اعجاز صٲب، ژےٚ کَتہِ لوٚگُے یہِ؟ تہٕ یار، کیٛاہ وَنَے؟ وۄنۍ حظ کیٛاہ، اَتھ ہسا لوٚگ ٲدۍ، ژےٚ چھے نا پَے، ژےٚ تھی لوٚگ ہوٚتٮ۪ن۔ اَدٕ وۄنۍ کیٛاہ کَرَکھ اَتھ؟ کِہیٖنۍ نا، وۄنۍ اوسُس بہٕ وٕچھان، وۄنۍ چھُنہٕ مےٚ کُنہِ کُے پھیران، مےٚ چھُ پھیران وۄنۍ اَکی چیٖزُک۔ کَمیُک؟ وۄنۍ چھُ مےٚ گَرٕ گژھُن، یہِ اَتھٕ چھَلُن، تَتہِ چھِ مَچہِ ہُنٛدُر آب۔ ہے، ہُنٛدُر آب چھِ دَفا گژھ۔ أکیٛاہ ژٕ دِ نظر لوٚگ۔ او، موبایلَس چھُ وَڑ گوٚمُت۔ Oh no! وۄنۍ نٔدیٖم صٲب، ژٕ وَن مےٚ اَکھ کَتھ۔ ژےٚ بہٕ راتھ آو سیوٚد، ژےٚ دَپیٛاے بہٕ یِمہٕ تُہُنٛد۔ تَتھ ٹایمٕے نہٕ آو، صُبحن ہا یِمہٕ وۄنۍ۔ صُبحَس چھِ کیٛاہ ضروٗری؟ صُبحن یِمہٕ بہٕ ضروٗری۔ او، ٹاس ہا گوٚو کیٛاہ تام، یہِ کیٛاہ ہاو؟ اما، یہِ کَتہِ گوٚو؟ یہِ کَتہِ؟ راسِک صٲب، ژےٚ کیٛاہ دٕہ وَسان یَپٲرۍ؟ تہ کیٛاہ وَنو، کانٛگڑِ منٛز تھایہِ ٹھوٗل سُہ پھوٚٹ۔ کیٛاہ چھُکھ کران ہے؟ وُنہِ چھُکھ ژےٚ شُرۍ لٔجِنۍ یہِ۔ کیٛاہ پاگل چھُکھ گوٚمُت؟ گٔدَکھ ہے، وۄتھ۔ ہے، 7 رۄپیَن۔ 7 رۄپیہِ باقٕے بہٕ ہے نیرٕ، ژٕ کَرَکھ درد۔